ییٚتہِ چھُو تۄہہِ ؤکیٖل صٲب، تُہۍ حظ، تُہۍ چھِو والد صٲب أمِس نا؟ أمِس حظ، لڑکس چھُو نا تُہۍ والد صٲب؟ نکاحس منٛز چھُس بہٕ واریاہ سوال پرٛژھان، ییٚلہِ بہٕ نکاح چھُس نا پران۔ بہٕ چھُس گواہن تہٕ یِمن ؤکیٖلن کران پوٗچھ تاچھ کٲفی۔ ہاں، تۄہہِ چھا میٲنۍ کتھ یِوان سمجھ؟ اوے چھِ یپٲرۍ یپٲرۍ بہٕ گژھٕ، تِم چھِ گۄڈٕ ونان مولوی صٲب کُس چھُ۔ یُتھُے گواہ چھُ بوزان مولوی صٲب چھُ پھلٲنۍ، دپان، ہے، یہِ چھُ اتہِ پرٛژھان گۄڈے دعایہِ قنوت چھُوا یاد کِنہٕ نہ؟ سُہ چھُنہٕ اسہِ یاد کینٛہہ۔ أسۍ نہ حظ بیٚہمو نہٕ گواہی۔ یا تہِ زٲنِو تُہۍ یہِ عبادت، تیٚلہِ گژھِ یُن ویل پریپیئرڈ گٔژھِو تُہۍ یِمن مجالسن منٛز آسُن۔ ؤکیٖل گژھِ نہٕ وَنُن، ییٚلہِ بہٕ ؤکیٖلَس وَنہٕ بٔچی کیٛاہ چھُ ناو، یہِ گژھِ نہٕ وَنُن، مولوی صٲب، 1 مِنٹ ٹھٔہر حظ، بہٕ حظ کَرَے معلوٗم۔ تیٚلہِ کیٛاہ کَرنہِ آمُت چھُ یہِ مجلِس منٛز؟ تہِ حظ، اگر ججَس بٕتھِ کَنٮ۪تھ ؤکیٖل صٲب وَنہِ، جج صٲب، 1 مِنٹ ٹھٔہرِو، بہٕ کَرَے کٕلاینٹ سُنٛد ناو معلوٗم، أمِس روزیا لایسَنٕس کِنہٕ سُہ گژھِ کینسل؟ سُہ گژھِ کینسل۔ مگر نکاح چھُ اَسہِ زونمُت یِہوٚے عادتھا ہیوٗ۔ مولوی صٲب یی، سُہ پَرِ واز شریٖفا تہٕ گوٚو نکاح۔ مگر تۄہہِ وَنپُے گٔژھِو یاد تھاوٕنۍ، واز پَرنہٕ سۭتۍ چھُنہٕ نکاح گژھان کینٛہہ۔ اگر بہٕ مغرب تام تہِ واز پَرٕ، یِم بَچہٕ زٕ گژھن نہٕ اَکھ أکِس پٮ۪ٹھ شرعی طور حلال کینٛہہ۔ اگر یَتھ مجمس تہٕ یَتھ مجلس منٛز رُکُن چھُ، سُہ چھُ ایجاب تہٕ بیٚیہِ قبوٗل۔ یوٚتام نہٕ ایجاب و قبوٗل گژھِ، نکاح ما گژھِ؟ اگر فجرس تام تہِ واز پَرو، یِہوٚے ایجاب و قبوٗل گژھِ گژھُن شرعی طور صحیح۔ پتہٕ ییٚمہِ ساتہٕ بہٕ ؤکیٖلس چھُس ونان، ژےٚ چھُے حظ کورِ پرٛژھمُت؟ دپان، اہن حظ مولوی صٲب، مےٚ حظ چھُ پرٛژھمُت۔ گواہ زٕ ٲسی تٔتی ییٚمہِ ساتہٕ ژےٚ پرٛژھُتھ؟ اہن حظ، تِم ٲسۍ تٔتی۔ ییٚلہِ بہٕ گواہس ونان، ژٕ اوسکھ حظ تٔتی؟ دپان، بہٕ نہ حظ اوسُس نہٕ تتہِ کینٛہہ، مےٚ نہ حظ چھَنہٕ پَیی۔ اگر نہٕ یہِ کھیل تماشہٕ چھُو تُہۍ سمجھان، تیٚلہِ کیٛاہ چھُو تُہۍ سمجھان؟ پتہٕ چھِ نکاح کٔرِتھ أسۍ ونان، نہ حظ مولوی صٲب، اسہِ نہ حظ اوس نہٕ دراصل اتھ خاندانس منٛز نکاح کرُن کینٛہہ، أسۍ حظ لٔگۍ تقدیٖرن۔ پتہٕ چھِ أسۍ سورُے خطا کھالان کتھ؟ تقدیٖرس۔ یہِ چھُنہٕ صحیح۔ لہذا ییٚلہِ تُہۍ شرعی طور پابند بٔنِو، بیٚیہِ کٔرِو پرنٕچ کوٗشِش۔ أمِس بچس ؤنۍ زِ أمِس چھُ بوے یتھ جایہِ، تی حظ، ژےٚ کیٛاہ چھُے ناو؟ عادل صٲب چھُ یتھ جایہِ۔ بہٕ کرٕ أمِس بٲیِس تہِ گُزٲرِش، أمِس پننِس برادرس ؤنۍ زِ نکاحس متعلقن پٔرۍ زِ اکھ کِتاب ضروٗری۔ دیٖن چھُنہٕ تھاوُن مولویَن نکھس کینٛہہ۔ تۄہہِ آو میٲنۍ کتھ سمجھ؟ ییٚمِس پننِس محترمس تہِ ونہٕ بہٕ، أمۍ سٕنٛز بچی تہِ آسہِ تعلیٖم یافتہٕ، کم سے کم آسہِ تٔمۍ تہِ پوٚرمُت کم قلیٖل کینٛژھا، اردو آسٮ۪س تگان پرُن، نکاحس متعلقن پٔرِو کم سے کم پانہٕ تہِ رژھ کھنٛڈ۔ مولوی صٲب کۭتیاہ حقوٗق بوزنایوٕ تۄہہِ؟ عموٗمی طور چھِ یی سمجھان لُکھ، دپان نکاح چھُ تی یہِ مولوی صٲب ونان چھُ، امہِ ورٲے چھُنہٕ نکاح۔ محدثین کرامن چھُ کتاب النکاح لیکھنس لوٚگمُت ؤری، تہٕ بیان کرنس کوٗتاہ کال لگہِ؟ بیان کرنس لگہِ خبر کوٗتاہ کال۔ أسۍ چھِ دپان، نہ، یہِ چھِ کتاب النکاح آمُت صحیح بخاریس منٛز، یہِ سپدِ 2 مِنٹن منٛز، أڑِس گٲنٛٹس منٛز۔ یہِ کتاب النکاح جمع کران کران چھُ محدثینن پنُن، تِمو چھُ پنُن تمام زُو دیُتمُت امہِ پٮ۪ٹھ۔ مگر ییٚتہِ چھِ ونان، نہ حظ، یہِ مولوی صٲب ونہِ تیُتُے چھُ نکاح۔ پانہٕ کرو نہٕ أسۍ محنت خٲطرٕ رشتہٕ کینٛہہ۔ یہِ چھُنہٕ 4 رٮ۪تن خٲطرٕ رشتہٕ کینٛہہ، بلکہِ ییٖتِس کالس یِمن زندگی اللہ تعالیٰ ہن تھٲومٕژ آسہِ، تیٖتِس کالس کٔرتنکھ یِکوٹے آباد حضرت اللہ جل شانہ۔ وۄنۍ فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمو، لا نکاح الا بولی، ولی سٕنٛدِ ورٲے چھُنہٕ نکاح گژھٲنی۔ اگر کانٛہہ کوٗر وَنہِ، بہٕ ہسا کرٕ پنُن نکاح پانہٕ، یِتھ پٲٹھۍ تُہۍ آز سوشل میڈیاہس پٮ۪ٹھ تہِ چھِو وٕچھان، کُنہِ ساتہٕ چھِ کانٛہہ کوٗر وَنان پتہٕ خانٛدر وانٛدر کٔرِتھ، ہے، وۄنۍ ہسا درٛایَس بہٕ پننہِ مرضی سۭتۍ أمِس بچس سۭتۍ۔ نہ، مرضی چھِنہٕ چلان اسلامس منٛز کینٛہہ۔ اسلام چھُ نقل۔ اسلام چھُ تی یہِ قرآن مجیدن بیان کوٚر، اسلام چھُ تی یہِ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھُ یہِ زیادٕ کران برداشت، نہ چھُ یہِ کم کران برداشت۔ أمِس کورِ آو وننہٕ کہِ ژےٚ چھُے نکاح کرُن، مگر ژےٚ گژھی مول آسُن موجوٗد۔ لا نکاح الا بولی وشاہدی عدل۔ بیٚیہِ کٔژ گواہ گژھن آسٕنۍ؟ بیٚیہِ گژھن زٕ گواہ آسٕنۍ۔ ییٚتہِ چھُنہ أمِس، سانہِ ہمشیرس مول محمد شعبان صٲب تہِ حظ۔ بیٚیہِ چھُو تۄہہِ پننہِ بچی ہٕنٛدِ طرفہٕ زٕ گواہ چُنمٕتۍ۔ یِمن دۄن گواہن متعلقن تہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ وننُک مقصد چھُ، نکاح مہٕ سمجھو تُہۍ عادت، نکاح مہٕ سمجھو فارملٹی۔ فرموکھ، اگر نکاح کرُن آسِوٕ، نکاحس منٛز یِم تُہۍ گواہ ژٲرِو، تِم دۄنوَے گواہ گژھن آسٕنۍ عادل گواہ۔ عادل کیٛاہ گوٚو؟ انصاف کرن وول، عدل کرن وول۔ عدل معنی گوٚو نہٕ یہِ آسہِ مٲلِس سۭتۍ عدل کران، یہِ عدل کرن وول گژھِ گۄڈٕ عدل کرُن ذاتِ ذوالجلالِ حضرت اللہ جل شانہ۔ یہِ گژھِ خالقس سۭتۍ تہِ عدل کرُن، یہِ گژھِ مخلوقن سۭتۍ تہِ عدل کرُن۔ ییٚمِس گواہس نہٕ وُنہِ پَیی آسہِ رۄب چھُ کُس، ییٚمِس گواہس نہٕ پَے آسہِ رۄب سٕنٛدۍ احکام چھِ کیٛاہ، ییٚمِس گواہس نٮ۪مازن منٛز تساہل آسہِ، یُس گواہ آسہِ یہِ ونان کہِ رۄبس ورٲے چھِ بیٚیہِ تہِ کانٛہہ ذات، نعوذ باللہ، یُس کائناتُک نظام تہٕ تدبیٖر چلاون وول، یہِ لگیا گواہ؟ یُس نہٕ نٮ۪ماز پران آسہِ، سُہ لگیا گواہ؟ یُس روزٕ کھٮ۪وان آسہِ، سُہ لگیا گواہ؟ یُس نہٕ پننِس مالس زکوٰۃ دِوان آسہِ، سُہ لگیا گواہ؟ ییٚمِس گواہس نہٕ اطوار، آداب تہٕ کردار صحیح آسہِ، سُہ لگیا گواہ؟ مگر یِم چھِنہٕ اورٕ لگان کُنے، یِم چھِ سٲری لگان کتہِ؟ یِم چھِ یِمن نکاحچٮ۪ن مجالسن منٛز لگان۔ کیازِ؟ یہِ مول تہِ چھُ دپان، ہتہٕ حظ، ہے، یہِ چھُ مےٚ أمِس خاندارنہِ وُنہِ بوے، میون گوٚو ہٲر لال، اگر نہٕ مےٚ یہِ گواہ تھوو، یہِ کیٛاہ سنا گژھِ ناراض۔ ہے، وَلہٕ حظ، بیٚہہ حظ وُنہِ گواہ، کینٛہہ نہ حظ چھُنہٕ پرواے۔ نتہٕ چھُنہٕ مٲلِس تہِ دِل پژان گواہ تھاوُن۔ یہِ چھُ مامہٕ سٕنٛز تہٕ پننِس رشتہٕ دار سٕنٛز رضامندی ژھانڈان۔ اسہِ ٲس رضامندی کرٕنۍ تلاش ذات ذوالجلال حضرت اللہ۔ اسہِ گژھِ ہا رٲضۍ آسُن یِمن معاملاتن منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھُ رۄب سٕنٛزٕے فکر، نہ چھُ کائنات کِس رسول سٕنٛز فکر علیہ الصلوۃ والسلام سٕنٛز۔ ادٕ اگر تِم ناراض گژھن تہِ پرواے چھُنہٕ، تِم چھِ رٲضۍ کرنٕچ کوٗشش کران۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وعاشروهن بالمعروف. وقال النبي صلى الله عليه وسلم: إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في نصف الباقي، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شروعس اندر تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لایق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ انتہٲیی اہم تہٕ رٕژِ مجلس منٛز بعد از نماز عصر یتھ عظیم جامعہس منٛز پانہٕ ؤنۍ یِکوَٹے جمع کٔرۍ، کٔرِن رب ذوالجلال سون سمُن پننہِ دربارُک قبول۔ درود و سلام ٲسِن کائنات کِس برگزیدٕ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِہنٛدِس سُنتس پٮ۪ٹھ عمل کرنہٕ کہِ غرضہٕ أسۍ وٕنکیٚنس سٲری چھِ جمع سپٕدمٕتۍ۔ حمد و ثنا تہٕ درود و سلام پتہٕ نکاحس متعلقن چھُ پیغمبر کریم صلی اللہ علیہ وسلمو فرمومُت، "اعلنوا النکاح"، یا بیٚیِس روایتس اندر چھُ، "اعلنوا هذا النکاح"۔ نکاح یُس تہِ چھُ، یہِ گژھِ گژھُن علی الاعلان، یہِ گژھِ نہٕ ژوٗرِ پٲٹھۍ نکاح گژھُن کینٛہہ۔ اور یتھ مجمس اندر چھِ أسۍ اللہ تعالیٰ سٕنٛدِس گرس منٛز۔ یہِ چھُ ییٚمہِ نکاحُک بوٚڑ اعلان۔ أسۍ چھِ دۄن بچن پانہٕ ؤنۍ عقد یژھان کرُن رۄب سٕنٛدِس گرس منٛز۔ اور یِہٕنٛدِ نَیہِ زندگی ہٕنٛز ابتدا تہِ گژھِ اللہ تعالیٰ سٕنٛدِ گرٕ پٮ۪ٹھَے۔ یۄس یِمن یِنہٕ واجِنۍ زندگی آسہِ، سۄ تہِ بنایکھ رٕژٕے حضرت اللہ جل شانہ۔ نکاح چھُنہٕ عادت کینٛہہ تہٕ نکاح چھُنہٕ فارملٹی کینٛہہ۔ نکاح چھُ عبادت۔ یہِ عبادت چھِ تیٚلہِ صحیح، ییٚلہِ یہِ قرآن تہٕ بیٚیہِ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُطابق آسہِ۔ اگر یِم زٕ چیٖز اَسہِ سایڈس تھٲوۍ، اَمہِ پتن کرو أسۍ نکاح دۄن بچن، دۄن بٲژن، دُنیہٕکۍ تمام رسومات مدِ نظر تھٲوِتھ، کامیاب گژھیا نہ گژھیا، یہِ چھُ بس وحدہ لا شریٖکس تام۔ مگر أمِس اتباع کرن وٲلِس شخصس، أمِس فرما بردار شخصس، أمِس رۄب سٕنٛدِس بندس، یُس اللہ تعالیٰ سُنٛد مانان تہٕ زانان تہٕ تٔمۍ سٕنٛدِس رسول سُنٛد مانان تہٕ زانان علیہ الصلوۃ والسلام، أمِس متعلق چھُ رۄبن اورے فرمومُت۔ ییٚتہِ وٕچھِو تُہۍ، ییٚتہِ چھِ زٕ فریٖق۔ اکھ چھُ اَسہِ روزان کتہِ؟ دیوسر۔ بیٛاکھ چھُ اَسہِ روزان ونپوٗ۔ زٕ فریٖق چھِ وٕنکیٚنَس یَتھ جایہِ۔ دۄنوٕنی بَچَن چھُ مول تہٕ موج موجوٗد۔ مول تہٕ مول چھُ موجوٗد۔ ییٚمِس بٔچی سانہِ مول تہٕ ییٚمِس بَچَس سٲنِس چھُ والد موجوٗد۔ یِمَن دۄنوٕنی چھِ فِکر یِہوٚے کہِ سانٮ۪ن بَچَن گوٚژھ اللہ تعالیٰ ییٚتہِ یور کامیٲبی عطا کَرُن۔ کِنہٕ بیٚیہِ چھُ کینٛہہ مقصد؟ اصل اوس، یہِ گژھِ ییٚتہِ یور تھاوُن یاد، ییٚمِس نکاح آسہِ لڑکس، سُہ گژھِ کوٗشِش کرُن یتھ نکاحٕچ مجلس منٛز حٲضِر کرنس۔ اکھ گوٚو کہِ نہ حظ، وۄنۍ چھُنہ پگاہ رۄخصتی، تَمہِ دۄہ چھُس نہٕ حظ یُنُے تہٕ آز سوزِ یہِ وکیٖل۔ یا تہِ گژھِ وکیٖل تہٕ گواہ تیُتھ آسُن یُس ییٚتہِ تہِ وکالت کرِ، پتہٕ آسہِ پننٮ۪ن بچن نِش تہِ وکالت کران۔ ییٚتہِ چھُس مولوی صٲبس نِش وکالت کرٕنۍ بچہٕ سٕنٛدِ طرفہٕ۔ بچس نِش چھُ أمِس سورُے تہِ ونُن، یہِ مولوی صٲبس نِش یہِ بوزان چھُ۔ مگر وکیٖل صٲبس تہِ چھُ آسان ذہنی طور آوُر، گواہ تہِ چھُ آسان ذہنی طور آوری۔ کوٗتاہ بہتر گژھِ ہا اگر لڑکہٕ تہِ موجوٗد آسہِ ہا، بیٚیہِ اگر پردس کُنہِ جایہِ، پردس پٔتۍ کِنۍ یہِ بچی تہِ بوزان آسہِ ہا۔ یہِ اوس نور علی نور۔ تِکیازِ ازدوٲجی زندگی چھِ تِمنٕے دۄن بسر کران۔ أمِس بچس اوس بوزُن کہِ بہٕ کِتھ پٲٹھۍ گژھٕ یتھ لایفہِ منٛز وۄنۍ کامیاب۔ أمِس سانہِ بچی اوس بوزُن بہٕ کِتھ پٲٹھۍ گژھٕ یتھ ازدوٲجی زندگی منٛز کامیاب۔ وۄنۍ ییٚلہِ تِم وکیٖلٕے سوٗز، یوٚتَتھ ما چھُ وۄپر وکیٖل، یوٚتَتھ چھُ سانہِ ہمشیرس والد، سٲنِس عزیٖزس تہِ والد، یوٚتَتھ چھُنہٕ وۄپر کانٛہہ۔ نتہٕ چھِ اجہِ نکاح مجالس تِم، تتہِ چھِ وکیٖل تہِ آسان وۄپرٕے۔ وۄنۍ ییٚمہِ ساتن وکیٖل صٲب وٕنہِ خطبہ نکاح بوٗزِتھ، دستخط وستخط کٔرِتھ، أمِس چھُ اَمہِ پتہٕ آسان گرٕ تہِ اَژُن، تناوُل چھُ کرنُے۔ وۄنۍ ییٚلہِ یہِ ژورو ٹھیلو سۭتۍ گۄبیو، أمِس ٲس ذمہٕ دٲری مولوی صٲبُن خطبہ نکاح پتہٕ یہِ سورُے خطبہٕ بوزناوُن کٔمِس؟ أمِس لڑکس۔ یہِ چھُ دپان، ہے، مےٚ چھِ ذمہٕ دٲری، مےٚ چھُ أمِس بچس یہِ بوزناوُن، مگر مےٚ چھِ یِم لِفاف ژور چھِنہ صلاح، گۄڈٕ یِمہٕ بہٕ گرِ پھیرِتھ۔ یُتھُے یہِ گرٕ اژان چھُ، اتہِ چھِ گرس منٛز أمِس آسان ژور پریشٲنی تیار۔ یِم گٔے ذہنس منٛز دٲخل، یہِ مولوی صٲبن أمِس ونیاو، سُہ چھُنہٕ یاد۔ پتہٕ چھُ دپان، وَلہٕ حظ، وۄنۍ اللہ تعالیٰ کرٮ۪کھ کامیاب۔ میانیو عزیزو تہٕ بزرگو، نکاح سمجھو تُہۍ عبادت، نکاح مہٕ سمجھو تُہۍ عادت۔ یہِ چھُ دۄن بچن ہٕنٛدِ آسان زندگی ہُنٛد سوال۔ یہِ چھُنہٕ 2 رٮ۪تن خٲطرٕ رشتہٕ کینٛہہ، یہِ چھُنہٕ 4 رٮ۪تن خٲطرٕ رشتہٕ کینٛہہ، بلکہِ ییٖتِس کالس یِمن زندگی اللہ تعالیٰ ہن تھٲومٕژ آسہِ، تیٖتِس کالس کٔرتنکھ یِکوٹے آباد حضرت اللہ جل شانہ۔ وۄنۍ فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمو، "لا نکاح الا بولی"، ولی سٕنٛدِ ورٲے چھُنہٕ نکاح گژھٲنی۔ اگر کانٛہہ کوٗر وَنہِ، "بہٕ ہسا کرٕ پنُن نکاح پانہٕ"، یِتھ پٲٹھۍ تُہۍ آز سوشل میڈیاہس پٮ۪ٹھ تہِ چھِو وٕچھان، کُنہِ ساتہٕ چھِ کانٛہہ کوٗر وَنان پتہٕ خانٛدر وانٛدر کٔرِتھ، "ہے، وۄنۍ ہسا درٛایَس بہٕ پننہِ مرضی سۭتۍ أمِس بچس سۭتۍ۔" نہ، مرضی چھِنہٕ چلان اسلامس منٛز کینٛہہ۔ اسلام چھُ نقل۔ اسلام چھُ تی یہِ قرآن مجیدن بیان کوٚر، اسلام چھُ تی یہِ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھُ یہِ زیادٕ کران برداشت، نہ چھُ یہِ کم کران برداشت۔ أمِس کورِ آو وننہٕ کہِ ژےٚ چھُے نکاح کرُن، مگر ژےٚ گژھی مول آسُن موجود۔ لا نکاح الا بولی وشاہدی عدل۔ بیٚیہِ کٔژ گواہ گژھن آسٕنۍ؟ بیٚیہِ گژھن زٕ گواہ آسٕنۍ۔ ییٚتہِ چھُنہ أمِس، سانہِ ہمشیرس مول محمد شعبان صٲب تہِ حظ۔ بیٚیہِ چھُو تۄہہِ پننہِ بچی ہٕنٛدِ طرفہٕ زٕ گواہ چُنمٕتۍ۔ یِمن دۄن گواہن متعلقن تہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ وننُک مقصد چھُ، نکاح مہٕ سمجھو تُہۍ عادت، نکاح مہٕ سمجھو فارملٹی۔ فرموکھ، اگر نکاح کرُن آسِوٕ، نکاحس منٛز یِم تُہۍ گواہ ژٲرِو، تِم دۄنوَے گواہ گژھن آسٕنۍ عادل گواہ۔ عادل کیٛاہ گوٚو؟ انصاف کرن وول، عدل کرن وول۔ عدل معنی گوٚو نہٕ یہِ آسہِ مٲلِس سۭتۍ عدل کران، یہِ عدل کرن وول گژھِ گۄڈٕ عدل کرُن ذاتِ ذوالجلالِ حضرت اللہ جل شانہ۔ یہِ گژھِ خالقس سۭتۍ تہِ عدل کرُن، یہِ گژھِ مخلوقن سۭتۍ تہِ عدل کرُن۔ ییٚمِس گواہس نہٕ وُنہِ پَیی آسہِ رۄب چھُ کُس، ییٚمِس گواہس نہٕ پَے آسہِ رۄب سٕنٛدۍ احکام چھِ کیٛاہ، ییٚمِس گواہس نٮ۪مازن منٛز تساہل آسہِ، یُس گواہ آسہِ یہِ ونان کہِ رۄبس ورٲے چھِ بیٚیہِ تہِ کانٛہہ ذات، نعوذ باللہ، یُس کائناتُک نظام تہٕ تدبیٖر چلاون وول، یہِ لگیا گواہ؟ یُس نہٕ نٮ۪ماز پران آسہِ، سُہ لگیا گواہ؟ یُس روزٕ کھٮ۪وان آسہِ، سُہ لگیا گواہ؟ یُس نہٕ پننِس مالس زکوٰۃ دِوان آسہِ، سُہ لگیا گواہ؟ ییٚمِس گواہس نہٕ اطوار، آداب تہٕ کردار صحیح آسہِ، سُہ لگیا گواہ؟ مگر یِم چھِنہٕ اورٕ لگان کُنے، یِم چھِ سٲری لگان کتہِ؟ یِم چھِ یِمن نکاحچٮ۪ن مجالسن منٛز لگان۔ کیازِ؟ یہِ مول تہِ چھُ دپان، ہتہٕ حظ، ہے، یہِ چھُ مےٚ أمِس خاندارنہِ وُنہِ بوے، میون گوٚو ہٲر لال، اگر نہٕ مےٚ یہِ گواہ تھوو، یہِ کیٛاہ سا گژھِ ناراض۔ ہے، وَلہٕ حظ، بیٚہہ حظ وُنہِ گواہ، کینٛہہ نہ حظ چھُنہٕ پرواے۔ نتہٕ چھُنہٕ مٲلِس تہِ دِل پژان گواہ تھاوُن۔ یہِ چھُ مامہٕ سٕنٛز تہٕ پننِس رشتہٕ دار سٕنٛز رضامندی ژھانڈان۔ اسہِ ٲس رضامندی کرٕنۍ تلاش ذاتِ ذوالجلال حضرت اللہ۔ اسہِ گژھِ ہا رٲضۍ آسُن یِمن معاملاتن منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھُ رۄب سٕنٛزٕے فکر، نہ چھُ کائنات کِس رسول سٕنٛز فکر علیہ الصلوۃ والسلام سٕنٛز۔ ادٕ اگر تِم ناراض گژھن تہِ پرواے چھُنہٕ، تِم چھِ رٲضۍ کرنٕچ کوٗشش کران۔ از یۄس سروے سانہِ کٔشیٖرِ منٛز چلان چھِ، نکاح کٔرِتھ کیازِ چھِنہٕ سٲنۍ نکاح کامیاب؟ نکاح کٔرِتھ کیازِ چھِنہٕ سٲنۍ یِم بچہِ گژھان کامیاب؟ اتھ چھُ بوٚڑ بار وجہ۔ کامیٲبی ہٕنٛز وتھ ٲس دِژمٕژ کائناتٕکۍ رۄبن، بس اسہِ اوس پکنُے یوت۔ یہِ کامیٲبی ہٕنٛز وتھ ژھانڈنہٕ خٲطرٕ ٲس نہٕ جہاز ٹکٹ کڑٕنۍ کینٛہہ۔ یہِ کامیٲبی ہٕنٛز وتھ ژھانڈنہٕ خٲطرٕ اوس نہٕ ٹرینہِ ٹکٹ کڑٕنۍ کینٛہہ، بلکہِ کامیٲبی ہٕنٛز وتہِ پٮ۪ٹھ یۄس ژےٚ دِنہٕ آیہِ، ژےٚ اوسُے بس پکُن۔ کائناتٕکۍ رۄبن فرموو، "ومن یطع اللہ ورسولہ"، ییٚمۍ فرما بردٲری کٔر اللہ تعالیٰ سٕنٛز، بیٚیہِ کٔرٕن فرما بردٲری رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ چیٖز چھِ؟ کٔژ؟ زٕے چیٖز۔ رۄب سُنٛد مانُن تہٕ تٔمۍ سٕنٛدِس رسول سُنٛد مانُن علیہ الصلوۃ والسلام۔ تُہۍ ما دٔپِو، مولوی صٲب چھُ پانے ونان، یہِ چھُ رۄبِ ذوالجلالن فرمومُت، یُس یِمن دۄن چیٖزن پتہٕ پتہٕ پوٚک، فقد فاز فوزا عظیما۔ اللہ تعالیٰ چھُ أمِس شخصس بٔڑ کامیٲبی عطا کران۔ اگر فرما بردٲری کرنہٕ سۭتۍ اسہِ رۄب فرمایہِ ہا یُتُے، تۄہہِ کرِ وۄنۍ اللہ تعالیٰ کامیاب، مےٚ باسان سانہِ خٲطرٕ اوس تہِ کٲفی۔ مگر امہِ کامیٲبی ہُنٛد صفت تہِ کوٚر بیان رۄبن، فرمووُن، یۄس کامیٲبی دِمے امہِ فرما بردٲری ہٕنٛدِ بدولت، یہِ آسہِ نہٕ لۄکٕٹ، بلکہِ یہِ آسہِ بٔڑ کامیٲبی۔ أمِس فرما بردار شخصس چھُ اوے یِوان وننہٕ، یُس رۄب سُنٛد آسہِ تہٕ تٔمۍ سٕنٛدِس رسول سُنٛد آسہِ علیہ الصلوۃ والسلام، اگر سُہ میٚژ تُلہِ نا، تتھ میٚژِ بنایہِ سۄن ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یُس سُہ نافرمٲنی کران آسہِ، چاہے خوشی آسہِ، غم آسہِ، نکاح آسہِ یا تعزیت آسہِ، دُنیہٕکۍ یِم تہِ معاملات آسن، اگر نافرمٲنی گٔے اللہ تعالیٰ سٕنٛز تہٕ رسول رحمت سٕنٛز علیہ الصلوۃ والسلام، انسان چھُنہٕ کامیاب کینٛہہ۔ تِکیازِ رۄبن فرموو، "ومن یعص اللہ ورسولہ فقد ضل ضلالا مبینا"۔ ییٚمۍ نافرمٲنی کٔر اللہ تعالیٰ سٕنٛز تہٕ تٔمۍ سٕنٛدِس رسول سٕنٛز، سُہ آسہِ بجہِ گُمرٲہی تہٕ ننہِ گُمرٲہی منٛز دٲخل۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے معاف۔ لہذا نکاح چھُ عبادت۔ یہِ چھِ خوشی ییٚمہِ چیٖزٕچ کہِ وۄنۍ چھُ دۄہ کھۄتہٕ دۄہ لوٗکن شعوٗر گژھان بیدار۔ دۄہ کھۄتہٕ دۄہ چھُ لوٗکن شعوٗر یِوان۔ نتہٕ چھِ اَسہِ ماشاء اللہ یَتھ جایہِ یِم سفید ریشہِ وٲلۍ بُزرگ، یِہٕنٛز عمر کٔرِن دراز، یِہٕنٛدِس صحتس کٔرِن رٲچھ، تہٕ بیٚیہِ اَسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِیِن یِہٕنٛز قدر کرنُک توفیٖق۔ اگر أسۍ یِمن بُزرگن کُنہِ ساتن پرٛژھان چھِ، "ہے حٲج صٲب، تۄہہِ نِکاح کوٚروٕ تہٕ کتہِ کوٚروٕ؟" یِم چھِ سٲری دِوان جواب، "اَسہِ حظ کوٚر تَمہِ ساتن گری نِکاح۔" کُٹھِس منٛز نِکاح پرُن چھُ صحیح، کانٛہہ حرج چھُنہٕ۔ کُٹھِس منٛز نِکاح پرُن چھُ صحیح، مگر نِکاح وٲلۍ یِتھُے کُٹھِس دروازٕ بنٛد کرُن چھُنہٕ صحیح کینٛہہ۔ تۄہہِ چھا میٲنۍ کتھ یِوان سمجھ؟ اگر کُٹھِس منٛز لڑکہٕ سٕنٛدِ طرفہٕ ترٛےٚ نفر ژاے، بیٚیہِ ژاے کورِ ہٕنٛدِ طرفہٕ ترٛےٚ نفر، پتہٕ گژھوا دروازٕ بنٛد تھاوُن؟ یہِ چھُ دیٖن۔ دیٖن چھُ واتناوُن اُمتس تام۔ یہِ نِکاحٕچ تربیت گژھِ باقین تِمن تمامن لگٕنۍ یِمن وۄنۍ نِکاح کرنَے چھُ۔ نتہٕ چھُ کُٹھِس منٛز مولوی صٲب پران واز، ہے، نِکاح کرُن چھُ ضروٗری، نِکاحس چھُ فٲیدٕ، نِکاحس چھِ یِم احکام۔ پتہٕ یُتھُے مولوی صٲب مۄکلاوان نِکاح پٔرِتھ، یِمن یہِ واز اوسمُت پران، یِمن نِکاح تہِ کٔرِتھ، یِمن نِکاح تہِ کٔرِتھ، یُس فٲیدٕ یہِ تنہٕ پٮ۪ٹھ ونان اوس، سُہ چھُ یِمو تُلمُت۔ یِم احکام یِم ونان اوس، تِم چھِ یِمو بوٗزمٕتۍ۔ یہِ چھُ بوزُن تہٕ بوزناوُن تِمن، یِمن وُنہِ نِکاح کرنَے آسہِ، تاکہِ تِم کرن شرعی طور پنُن نِکاح۔ آز چھِ یتھ دورس منٛز اسہِ نِکاحس منٛز کامیٲبی ضروٗرت۔ دعا کرٕ بہٕ رۄبس، اللہ تعالیٰ کٔرِن یہِ مجمع تہِ کامیاب۔ یتھ ونپوٗ کِس علاقس منٛز یوٚتَتھ تام میون ذہن چھُ، بہٕ چھُس 2003 منٛز ونپوٗ کِس یتھ علاقس منٛز آمُت، اور تِم وقتہٕ ٲسۍ أسۍ واریاہ لۄکٕٹۍ۔ یتھ مسجد منٛز چھُ مےٚ مغرب نماز ادا کٔرمٕژ۔ 2003 منٛز بنیمٕژ ٲسا یہِ مسجد؟ آ، یہِ چھِ واریاہ پرٛٲنۍ مسجد۔ 2003 منٛز ییٚمہِ ساتہٕ بہٕ یتھ مسجد شریفس منٛز ژاس، یہِ مسجد شریف وٕچھِتھ توٚر مےٚ یی فکرِ کہِ ییٚتہِ کٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن روزن والٮ۪ن چھُ واقعی اللہ تعالیٰ ہن ایمان کوٚرمُت عطا۔ ییٚتہِ یِژھ عٲلی شان مسجد آسہِ، آباد تھاون وٲلۍ یِم آسن، اللہ تعالیٰ چھُ تِمن کامیٲبی دِوان۔ مگر اَسہِ چھُ وُنہِ مساجدو نٮ۪بر تہِ نیرُن، اَسہِ چھُ فیٖلڈس منٛز کٲم کرٕنۍ، اَسہِ چھِ پننٮ۪ن گرن منٛز کٲم کرنٕچ ضروٗرت، تاکہِ یُس سکوٗن تہٕ اطمینان یِمن نِکاحن منٛز رۄبن تھوٚومُت، سُہ گژھِ عطا کرُن اَسہِ حضرت اللہ جل شانہ۔ نتہٕ یِکھ ژٕ مسجد منٛز سجدٕ، یہِ چھُے ژےٚ فرض، ژٕ چھُکھ نماز پران، یہِ گوٚو واریاہ اصل۔ اسلام کٮ۪ن ارکانن منٛز چھُ یہِ اہم تریٖن رُکُن۔ مگر پننہِ گرِ پٮ۪ٹھ تہِ کٔرِو دعوتی کٲم سٹارٹ، اللہ تعالیٰ دِیہِ انشاءاللہ تۄہہِ تہِ کامیٲبی تہٕ اَسہِ تہِ کامیٲبی۔ ییٚتہِ چھُو تۄہہِ وکیٖل صٲب، تُہۍ حظ، تُہۍ چھِو والد صٲب أمِس نا؟ أمِس حظ، لڑکس چھُو نا تُہۍ والد صٲب؟ نِکاحس منٛز چھُس بہٕ واریاہ سوال پرٛژھان، ییٚلہِ بہٕ نِکاح چھُس نا پران، بہٕ چھُس گواہن تہٕ یِمن وکیٖلن کران پوٗچھ تاچھ کٲفی۔ ہاں، تۄہہِ چھا میٲنۍ کتھ یِوان سمجھ؟ اوے چھِ یپٲرۍ یپٲرۍ بہٕ گژھٕ، تِم چھِ گۄڈٕ ونان مولوی صٲب کُس چھُ۔ یُتھُے گواہ چھُ بوزان مولوی صٲب چھُ پھلٲنۍ، دپان، ہے، یہِ چھُ اتہِ پرٛژھان گۄڈے دعایہِ قنوٗت چھُوا یاد کِنہٕ نہ؟ سُہ چھُنہٕ اسہِ یاد کینٛہہ، أسۍ نہ حظ بیٚہمو نہٕ گواہی۔ یا تہِ زٲنِو تُہۍ یہِ عبادت، تیٚلہِ گژھِ یُن ویل پریپیٲرڈ گٔژھِو تُہۍ یِمن مجالسن منٛز آسُن۔ وکیٖل گژھِ نہٕ وَنُن، ییٚلہِ بہٕ وکیٖلَس وَنہٕ بٔچی کیٛاہ چھُ ناو، یہِ گژھِ نہٕ وَنُن، مولوی صٲب، 1 مِنٹ ٹھٔہر حظ، بہٕ حظ کَرَے معلوٗم۔ تیٚلہِ کیٛاہ کَرنہِ آمُت چھُ یہِ مجلِس منٛز؟ تہِ حظ، اگر ججَس بٕتھِ کَنٮ۪تھ وکیٖل صٲب وَنہِ، جج صٲب، 1 مِنٹ ٹھٔہرِو، بہٕ کَرَے کٕلاینٛٹ سُنٛد ناو معلوٗم، أمِس روزیا لایسَنٕس کِنہٕ سُہ گژھِ کینسل؟ سُہ گژھِ کینسل۔ مگر نِکاح چھُ اَسہِ زیوٗنمُت یِہوٚے عادتھا ہیوٗ۔ مولوی صٲب یی، سُہ پَرِ واز شریٖفا تہٕ گوٚو نِکاح۔ مگر تۄہہِ وَنپُے گٔژھِو یاد تھاوُن، واز پَرنہٕ سۭتۍ چھُنہٕ نِکاح گژھان کینٛہہ۔ اگر بہٕ مغرب تام تہِ واز پَرٕ، یِم بَچہٕ زٕ گژھن نہٕ اَکھ أکِس پٮ۪ٹھ شرعی طور حلال کینٛہہ۔ اگر یَتھ مجمس تہٕ یَتھ مجلس منٛز رُکُن چھُ، سُہ چھُ ایجاب تہٕ بیٚیہِ قبوٗل۔ یوٚتام نہٕ ایجاب و قبوٗل گژھِ، نِکاح ما گژھِ؟ اگر فجرس تام تہِ واز پَرو، یِہوٚے ایجاب و قبوٗل گژھِ گژھُن شرعی طور صحیح۔ پتہٕ ییٚمہِ ساتہٕ بہٕ وکیٖلس چھُس ونان، ژےٚ چھُے حظ کورِ پرٛژھمُت؟ دپان، اہن حظ مولوی صٲب، مےٚ حظ چھُ پرٛژھمُت۔ گواہ زٕ ٲسی تٔتی ییٚمہِ ساتہٕ ژےٚ پرٛژھُتھ؟ اہن حظ، تِم ٲسۍ تٔتی۔ ییٚلہِ بہٕ گواہس ونان، ژٕ اوسکھ حظ تٔتی؟ دپان، بہٕ نہ حظ اوسُس نہٕ تتہِ کینٛہہ، مےٚ نہ حظ چھَنہٕ پَیی۔ اگر نہٕ یہِ کھیل تماشہٕ چھُو تُہۍ سمجھان، تیٚلہِ کیٛاہ چھُو تُہۍ سمجھان؟ پتہٕ چھِ نِکاح کٔرِتھ أسۍ ونان، نہ حظ مولوی صٲب، اَسہِ نہ حظ اوس نہٕ دراصل اتھ خاندانس منٛز نِکاح کرُن کینٛہہ، أسۍ حظ لٔگۍ تقدیٖرن۔ پتہٕ چھِ أسۍ سورُے خطا کھالان کتھ؟ تقدیٖرس۔ یہِ چھُنہٕ صحیح۔ لہذا ییٚلہِ تُہۍ شرعی طور پابند بٔنِو، بیٚیہِ کٔرِو پرنٕچ کوٗشِش۔ أمِس بچس ؤنۍ زِ أمِس چھُ بوے یتھ جایہِ، تی حظ، ژےٚ کیٛاہ چھُے ناو؟ عادل صٲب چھُ یتھ جایہِ۔ بہٕ کرٕ أمِس بٲیِس تہِ گُزٲرِش، أمِس پننِس برادرس ؤنۍ زِ نِکاحس متعلقن پٔرۍ زِ اکھ کِتاب ضروٗری۔ دیٖن چھُنہٕ تھاوُن مولوِین نکھس کینٛہہ۔ تۄہہِ آو میٲنۍ کتھ سمجھ؟ ییٚمِس پننِس محترمس تہِ ونہٕ بہٕ، أمۍ سٕنٛز بچی تہِ آسہِ تعلیٖم یافتہٕ، کم سے کم آسہِ تٔمۍ تہِ پوٚرمُت کم قلیٖل کینٛژھا۔ اردو آسٮ۪س تگان پرُن، نکاحس متعلق پٔرِو کم سے کم پانہٕ تہِ رژھ کھنٛڈ۔ مولوی صٲب کۭتیاہ حقوٗق بوزنایوٕ تۄہہِ؟ عموٗمی طور چھِ یی سمجھان لُکھ، دپان نکاح چھُ تی یہِ مولوی صٲب ونان چھُ۔ امہِ ورٲے چھُ نکاح۔ محدثین کرامن چھُ کتاب النکاح لیکھنس لوٚگمُت ؤری، تہٕ بیان کرنس کوٗتاہ کال لگہِ؟ بیان کرنس لگہِ خبر کوٗتاہ کال۔ أسۍ چھِ دپان، نہ، یہِ چھِ کتاب النکاح آمُت صحیح بخاریس منٛز، یہِ سپدِ 2 منٹن منٛز، أڑِس گٲنٛٹس منٛز۔ یہِ کتاب النکاح جمع کران کران چھُ محدثینن پنُن، تِمو چھُ پنُن تمام زُو دیُتمُت امہِ پٮ۪ٹھ، مگر ییٚتہِ چھُ ونان، نہ حظ، یہِ مولوی صٲب ونہِ تیُتُے چھُ نکاح۔ پانہٕ کرو نہٕ أسۍ محنت۔ وٕنکیٚنس چھِو تُہۍ وٕچھان، سٲنۍ اسلاف چھِ صحابہ کرام رضوان اللہ علیہم اجمعین۔ اکثر خطیب ٲسۍ پٔتمہِ لٹہِ یِہوٚے واز پران، سیرت صحابہ، فضائل صحابہ، دفاع صحابہ۔ راتھ ٲس اسلام آبادس منٛز تہِ بٔڑ کانفرنس صحابن ہٕنٛدِس، عظمت صحابن کِس پروگرامس پٮ۪ٹھ۔ اور ییٚلہِ پرٛٮ۪تھ اکھ خطیب چھُنہ صحابن ہٕنٛز سیرت کران ذکر، یہِ چھُ پٮ۪وان سمندر کرُن کتھ منٛز بنٛد؟ پیالس منٛز، پیالس منٛز۔ ییٚتہِ چھُ گۄڈٕنیُک خلیفہٕ، تَلہٕ حظ ناو ؤنِو۔ گۄڈٕنیُک خلیفہٕ کُس چھُ؟ حضرت، ییٚتہِ چھا جمعہ پران؟ انشاءاللہ، تُہۍ ٲسِو انشاءاللہ واز بوزان۔ گۄڈٕنیُک خلیفہٕ چھُ حضرت ابو بکر صدیق رضی اللہ عنہ۔ دوٚیِم خلیفہٕ کُس چھُ پتہٕ؟ حضرت عمر ابن الخطاب رضی اللہ عنہ۔ عمر ابن الخطاب سٕنٛز سیرت چھِ بیان کرٕنۍ۔ عمر ابن الخطاب سٕنٛز سیرت چھِ بیان کرٕنۍ۔ تقریباً چھِ سیرت عمر، یِم چھِ 67 خطبہٕ۔ کٔژ خطبہٕ؟ یِم چھِ 67 جمعہ سیرت عمرسٕے پٮ۪ٹھ یوت۔ مگر یہِ پیوٚو دۄن جمعن منٛز بنٛد کرُن۔ کٔژن؟ یہِ پیوٚو دۄن جمعن منٛز بنٛد کرُن۔ یہِ چھُنہٕ ضروٗری کہِ یہِ مولوی صٲب تۄہہِ وَنہِ تیُتُے کیٛاہ آسہِ دیٖن۔ پانہٕ چھِ پرنٕچ کوٗشِش کرٕنۍ۔ ہیٚچھوا کِنہٕ کِہیٖنۍ ہیٚچھو نہٕ؟ اللہ تعالیٰ دِیہِ انشاءاللہ کامیٲبی۔ نتہٕ چھِ یتھ زمانس منٛز تُہۍ روزان چھِو، آز چھا مولوی زیادٕ کِنہٕ کم؟ ونہٕ پٔکۍ ؤنۍزیو صداقت سان۔ ہاں؟ آز اگر مسجدِ منٛز اژان چھِ، اتہِ آسان مقتدی ترٛے، امام آسان پانٛژھ۔ چھا کِنہٕ نہٕ؟ تِکیازِ دیٖنس منٛز ییٚمۍ تہِ کلس پٮ۪ٹھ ٹوٗپۍ تھٲو، بیٚیہِ کیٛاہ زیٹرووُن؟ بیٚیہِ زیٹرووُن ریش۔ أمِس چھُ کلینر تہِ ونان، کنڈکٹر تہِ ونان، "مولوی صٲب، دِ حظ کِراے۔" أمِس بِچارس چھُنہٕ قل ہو اللہ احد تہِ صحیح آسان کینٛہہ۔ اَسہِ بنٲے پرٛٮ۪تھ اکھ بنٲو أسۍ مولوی، مگر ییٚمۍ تہِ سفید کوٹ لوگ، زانٛہہ ووٚنُن نہٕ اَسہِ، "ہے ڈاکٹر صٲب، تَلہٕ حظ یِکُن یہِ، ڈاکٹر صٲب، تَلہٕ حظ اوکُن کھس۔" ییٚمِس کرٛہُن کوٹ لٲگِتھ آسہِ، زانٛہہ ووٚن نہٕ اَسہِ تٔمِس، "ہے ؤکیٖل صٲب، تَلہٕ حظ یِکُن یہِ تہٕ اوکُن کھس۔" مگر ییٚمۍ تہِ ریش زیٹرو کلس پٮ۪ٹھ ٹوٗپۍ قمیٖض یَزار تہٕ أمِس کیٛاہ چھِ وَنان أسۍ سٲری؟ أمِس چھِ وَنان مولوی صٲب۔ لہذا دیٖن کٔرِو پرنٕچ کوٗشِش، اللہ تعالیٰ دِیِو کامیٲبی انشاءاللہ۔ یَتھ مجمس تہِ تھایہِ سلامت رب ذوالجلال۔ أمِس بچس ؤنۍزیو تہٕ أمِس بچی تہِ ؤنۍزیو، اَمہِ نکاح کرنہٕ سۭتۍ کرِ تُہُنٛد نصفِ دیٖن مکمل حضرت اللہ۔ وۄنۍ کۭژاہ بٔڑ نعمت چھِ نکاح۔ وۄنۍ ونیٛا مول گۄڈٕ نیٚچوِس، ییٚلہِ نیٚچوۍ ووٚن نا مٲلِس، ہے، دوٚپنَس، "ہے مالیا، مےٚ کر تہٕ نکاح۔ بابہٕ صٲب، مےٚ چھِ نکاحٕچ ضروٗرت۔ دور چھُنہٕ صحیح کینٛہہ، پُر فتن پُر آشوب دور چھُ، ماحول چھُنہٕ صحیح کینٛہہ، بہتر چھُ پنُن پان کتھ منٛز گنٛڈُن؟ نکاحس منٛز۔" أمِس چھُ مول ونان، "ژٕ کوٗتاہ بدتمیٖز چھُکھ، ژےٚ چھُے نہٕ تمیٖزٕے، ژٕ چھُکھ مےٚ ونان مےٚ کر نکاح، ژٕ نَے چھُکھ نہٕ 10 آنہٕ زینان۔" کاش أمِس مٲلِس پَے آسہِ ہا، کائناتٕکۍ رۄبن فرمو، ییٚمۍ نکاح کوٚر، نیت آسٮ۪س خالص کہِ مےٚ گوٚژھ رُت بناوُن رۄب، أمِس چھِ برکت، أمۍ سٕنٛز فقیٖری چھِ ژلراوان حضرت اللہ، "ان یکونوا فقراء یغنہم اللہ من فضلہ۔" اللہ تعالیٰ چھُ أمِس پننہِ فضلہٕ سۭتۍ مالا مال کران۔ نصفِ دیٖن گژھِ أمِس بچی تہِ مکمل، نصفِ دیٖن گژھِ أمِس بچس تہِ مکمل۔ اتہِ کوٗتاہ بچاو؟ نصف۔ نصفِ دیٖنس منٛز چھُ بس کھوژُن أکِس ذاتس۔ سُہ ذات کۄس؟ سُہ چھُ وحدہ لا شریک۔ یتھ نکاحس منٛز چھُ عظیٖم فٲیدٕ، اللہ تعالیٰ چھُ ییٚمہِ نکاح سۭتۍ سکوٗن دِوان، اطمینان دِوان، آرام دِوان، چین تہٕ راحت دِوان۔ کَمہِ سۭتۍ؟ ییٚمہِ نکاح سۭتۍ۔ یہِ سکوٗن اوس اللہ تعالیٰ ہن عطا کوٚرمُت رسول رحمت صلی اللہ علیہ وسلم۔ بیٚیہِ ٲس تِمن گرٕ واجِنۍ سٲنۍ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ کیُتھ اوس یِمن دۄن بٲژن سکوٗن؟ لڑٲے ٲسا؟ نیاے اوسا؟ پتہٕ چھا زانٛہہ آمٕژ حضرت عائشہ ژٔلِتھ واپس؟ نہ کینٛہہ۔ اگر سٲنۍ وقتٕکۍ عزیٖز تہِ پیغمبر کریم سٕنٛز سیٖرت پرن تہٕ زانن، اگر سانہِ ہمشیرٕ حضرت عائشہ سٕنٛز سیٖرت مانن تہٕ زانن، ییٚلہِ تِمن تیُتھ ہیوٗ کردار آسہِ، تِمن تہِ کرِ سکوٗن عطا حضرت اللہ جل شانہ۔ ییٚلہِ تہِ بہٕ کٲنٛسہِ ونان چھُس، "ہے، سکوٗن چھُوا تۄہہِ نکاح کٔرِتھ؟" تِم چھِ کلہٕ ژھٕنان بۄن کُن۔ تِم چھِ دپان، "ہتہٕ حظ، تُہۍ چھِو ونان مولوی صٲب سکوٗن، ییٚتہِ پٮ۪ٹھ نکاح کوٚر، نہ چھُ دۄہ کُنہِ تہٕ نہ چھُ راتھ۔ دۄہے دۄہے۔ اکھ گٔے دفترچہِ پریشٲنی پانٛژھ، بیٚیہِ گٔے گرِچہِ 10۔ یہِ خاندارِنۍ گژھِ ہے تِژھ آسٕنۍ یۄس سکوٗن تہٕ اطمینان أمِس بٲژس زیادٕ دی ہا، پریشٲنی کرِ ہا کم۔ سۄے گٔیے گرٕ واجِنۍ۔ اللہ تعالیٰ کٔرِن یِمن دۄن بچن تہِ تیُتھُے سکوٗن عطا، اطمینان تہٕ چین کٔرنکھ عطا، راحت کٔرنو عطا رب ذوالجلال۔ تۄہہِ تہِ دِیِن تِتھے پٲٹھۍ پکنُک توفیق، یِتھ پٲٹھۍ یتھ اُمتس تعلیٖم دِژ رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ کوٚروٕ یتھ جایہِ مہرُک ذِکر۔ مہر چھُ أمِس لڑکس حق أمِس کورِ کُن دِنس۔ مگر اتھ مہرس متعلق تھٲیزیو یاد، یُتھُے یہِ لڑکہٕ أمِس کورِ مہر چھُ دِوان، یہِ سورُے مہر چھُ بنان کٔمۍ سُنٛد؟ لڑکی ہُنٛد۔ لڑکہٕ ہیٚکہِ نہٕ مہرنہِ أمِس کورِ جبر کٔرِتھ کینٛہہ، وَلہٕ مےٚ دیُتمے اوترٕ مہرٕ، سُہ دِ واپس، مےٚ چھُ یہِ دُکان ترٛاوُن تہٕ بہٕ لاگے دُکانس کٲم۔ نہ، یہِ کٔمۍ سُنٛد حق چھُ؟ یہِ چھُ لڑکی ہُنٛد حق۔ ییٚتہِ چھِو تُہۍ، مےٚ باسان، تقریٖباً سٲری یِمن نکاح کٔرِتھ۔ صحیح چھا؟ صحیح چھا حظ؟ تۄہہِ منٛز کٔمۍ کٔمۍ چھُ مہرٕ دیُتمُت؟ ساروی؟ ماشاء اللہ، تبارک اللہ۔ مگر دوٚیمِس میٲنِس سوالس پٮ۪ٹھ چھِ اکثر لُکھ روزان خاموشی۔ پتہٕ کٔمۍ کٔمۍ چھُ واپس نِمُت؟ ہے، وَنہٕ پوٗکۍ تہِ بیٖٹھۍ خاموشی۔ ہاں، واپس چھُنہٕ نِمُت کینٛہہ۔ الحمدللہ۔ اگر کٲنٛسہِ پننہِ گرٕ واجنہِ آسہِ نا یورے دیُتمُت، گرٕ واجِنۍ وَنہِ یورے دِلچہِ خوشی سان پننِس خاندارس، رَٹھ حظ، یہِ چھُے ژےٚ میانہِ طرفہٕ، بہٕ چھُسے ژےٚ دِلچہِ خوشی سان دِوان۔ یہِ چھُ خاندار سٕنٛدِ خٲطرٕ جٲیِز، اَتھ چھُنہٕ پرواے۔ مگر خاندار ہیٚکہِ نہٕ جبر کٔرِتھ کورِ کینٛہہ، مےٚ دِ ژٕ مہر یوٗر، نتہٕ دِمے بہٕ طلاق۔ أمِس چھُ پگاہ کھڑا گژھُن در دربارِ حضرت اللہ جل شانہ۔ لہذا یُس تۄہہِ مہر وٕنکیٚنس مقرر کوٚروٕ، یہِ کوٚروٕ تۄہہِ واریاہ اَصٕل۔ اکثر چھِ لُکھ سمجھان نقد گوٚو مہر۔ یِم چھِ سمجھان مہر کیٛاہ گوٚو؟ نقدٕے یوت۔ نقد تہِ چھُ مہر، زیور تہِ چھُ مہر، پلو تہِ مہر، علم تہِ مہر۔ یہِ تہِ تۄہہِ پانس حلال چیٖز آسہِ، سُہ ہیٚکِو تُہۍ مہر تھٲیِتھ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو نا أکِس صحابیس، "ہے، مہرٕ خٲطرٕ چھُ یا کینٛہہ؟" دوٚپنَس، "مےٚ نہٕ حظ کِہیٖنۍ یا رسول اللہ۔" دوٚپنَس، "کینٛہہ وٲجا پٲجا توتہِ کینٛژھا؟" دوٚپنَس، "مےٚ نہٕ حظ سۄ تہِ کِہیٖنۍ۔" دوٚپنَس، "کینٛہہ چھَلہٕ وَلہٕ کینٛہہ؟" دوٚپنَس، "مےٚ نہٕ حظ سُہ تہِ کِہیٖنۍ۔" دوٚپنَس، "اچھا، اَن تیٚلہِ کھٔزرٕ ٹوکرٕے، سۄے تھاوٕ مہر۔" دوٚپنَس، "مےٚ نہٕ حظ چھُنہٕ تہِ تہِ کِہیٖنۍ یا رسول اللہ۔" دوٚپنَس، "تیٚلہِ کیٛاہ چھُے؟" دوٚپنَس، "مےٚ چھُ تہہ بنٛد یَزار، بس یُتُے چھُ مےٚ پَنٕنۍ پراپرٹی۔" دوٚپنَس، "اَتھ کیٛاہ کَرو؟" دوٚپنَس، "اَتھ کَرٕ بہٕ زٕ ٹُکرٕ، اَکھ ٹُکرٕ تھاو مہر، بیٛاکھ تھاو پانَس۔" پیغمبر کریم صلی اللہ علیہ وسلم فرمو، "یہِ ژَٹنَس منٛز چھُ نہٕ ژےٚ فٲیدٕ، نہ چھُ چانہِ گَرٕ واجنہِ فٲیدٕ۔" دوٚپنَس، "ہے، قرآن چھُ یاد کینٛہہ؟" دوٚپنَس، "اَہَن حظ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ پھلٲنۍ سوٗر یاد، پھلٲنۍ سوٗر یاد۔" دوٚپنَس، "گژھ گَرٕ واجنہِ کٔرۍزِ یِمَے سوٗر یاد، یِہوٚے چھُے مہر مقرر کَران ژےٚ رسول اللہ صلی اللہ علیہ وسلم۔" اَسہِ کٔر آز مہرَس پٮ۪ٹھ جنگ، آز چھُ مہرَس پٮ۪ٹھ نیاے، مہرَس پٮ۪ٹھ لڑٲے۔ مگر یہِ چھُ تیٚلہِ، أسۍ وَنو نہٕ، أسۍ کَرو آز تٔتھۍ پٮ۪ٹھ اکتفا، دُنیٲیی معاملات چھِ کٲفی۔ اوٚتَتھ تام ٲدۍ، ییٚمہِ ساتَن بہٕ اسلام آباد درٛاس، مےٚ اوس پَنُن عزیٖز اَکھ وَنان، دوٚپُن، "مےٚ چھُ بیٚنہِ نِکاح اور تِم چھِ واریاہ اوسوٗد حال، اللہ تعالیٰ کٔرِنَکھ مزیٖد برکت۔" دوٚپُن، "مگر میٛٲنۍ بیٚنہِ چھِ وَنان، مےٚ نہ حظ چھُ نہٕ مال ضروٗرت، نہ چھُ مےٚ زیور ضروٗرت۔ أمِس میٛٲنِس بٲژَس ؤنۍ زِ قرآنِ شریٖف تھٲیزِ مہرَس منٛز۔" کیٛاہ تھٲیزِ؟ قرآن شریٖف۔ أمِس ووٚن مےٚ، مےٚ دوٚپمَس، "یہِ قرآنِ شریٖف مہرَس منٛز تھاونہٕ پَتہٕ کیٛاہ چھُ چانہِ بیٚنہِ کَرُن اَتھ قرآنَس؟" دوٚپُن، "سۄ حظ چھِ وَنان، پَتہٕ تھاوٕ بہٕ یہِ گِلافَس منٛز بنٛد، ہاں؟ نَتہٕ ترٛاوٕ بہٕ کُنہِ مسجد منٛز، مےٚ روزِ صدقے جاریہ۔ اگر یہِ مسجد منٛز ترٛاوِ، سُہ گوٚو ٹھیٖک، مگر قرآن چھُنہٕ گِلافَس منٛز تھاونٕچ کِتاب، قرآن چھُ ورتل القرآن ترتیلا۔" قرآنِ مجیدس منٛز چھُ سانہِ خٲطرٕ ہدایت، مگر کاش أسۍ قرآنِ مجید پرن وٲلۍ بنہاو۔ اللہ تعالیٰ دِیِن اَسہِ پرنُک توفیق۔ یتھ مجمس منٛز چھِ، تۄہہِ چھا بچس پرٛژھمُت نیرنہٕ وِزِ؟ پرٛژھمُت چھا؟ گواہ ٲسیا تٔتی؟ الحمدللہ۔ تۄہہِ چھا بچی پرٛژھمُت؟ گواہ ٲسیا تٔتی؟ الحمدللہ۔ ییٚمہِ ساتہٕ أسۍ وٕچھو، تٕہٕنٛز بچی تہِ گژھِ کامیاب، یِہُنٛد بچہِ تہِ گژھِ کامیاب۔ بچی ؤنۍزیو، بچی ؤنۍزیو کہِ اکھ گژھکھ ژٕ موحد آسُن۔ موحدہ معنی گوٚو، یہِ گژھِ رۄبس سمجھِنۍ وحدہ لا شریک۔ چون بچہِ تہِ گژھِ سمجھُن رۄبس وحدہ لا شریک۔ چارٕ ساز، کارٕ ساز، رزق رسان، مشکل کشا، حاجت روا چھُ بس وحدہ۔ اللہ تعالیٰ ہٕے چھُ بس اولاد عطا کرن وول۔ بیٚیہِ چھا کانٛہہ ذات؟ وہاب چھُ پٮ۪ٹھ کنٮ۪تھ کائناتُک رۄب، أسۍ گٔے عبدالوہاب۔ رحمان چھُ پٮ۪ٹھ کنٮ۪تھ، أسۍ کیٛاہ گٔے؟ عبدالرحمان۔ رحیٖم چھُ پٮ۪ٹھ کنٮ۪تھ، أسۍ کیٛاہ گٔے؟ رحیٖم۔ مگر کٲشرٮ۪ن ژوٚل نہٕ وُنہِ تہِ۔ ییٚمِس عبدالرحمان ناو، تٔمِس چھُنہٕ عبدالرحمان ونان کانٛہہ، تٔمِس کیٛاہ ونان؟ رحمان۔ ہاں؟ ییٚمِس عبدالرحیٖم آسہِ ناو، تٔمِس ونان رحیٖم۔ کاش یِمن یِم صفات فکرِ ترہان۔ یہِ رحمان تہٕ رحیٖم چھُ بس وحدہ لا شریک۔ لہذا ییٚلہِ یِم دۄنوَے بٲژ توحیٖد و سُنتس پٮ۪ٹھ آسن، اللہ تعالیٰ دِیَکھ کامیٲبی۔ نٮ۪مازٮ۪س پانٛژن وقتن چھِ رٲچھ کرٕنۍ۔ کروا انشاءاللہ؟ بچہِ کرا نٮ۪مازن پانٛژن وقتن رٲچھ؟ أمِس بٔچی ؤنۍزیو پننِس عزتس رٲچھ کرٕنۍ۔ رمضان چھُ روزٕ تھاونہِ۔ بیٚیہِ یہِ تہِ پنُن بٲژ جٲیز ونہِ، جٲیز ونہِ، تہِ چھُ معاف۔ اگر خاندارن کُنہِ ساتن خاندارنہِ ؤنۍ سُہ کٲم یۄس نہٕ جٲیز آسہِ، سُہ چھا مانٕنۍ؟ سُہ چھُنہٕ مانٕنۍ کینٛہہ۔ خاندار گوٚژھ نہٕ وَنُن خاندارنہِ، "بہٕ چھُس چٮ۪وان شراب، ژٕ تہِ چےٚ۔" پتہٕ وَنہِ أمِس خاندار، "ژٕ کیٛازِ چھَکھ نہٕ چٮ۪وان؟ ژےٚ چھُے حُکُم، ژےٚ چھُے خاندار سُنٛد مانُن۔" نہ، مانُن چھُ تی، یہِ کیٛاہ آسہِ؟ یہِ جٲیز آسہِ۔ خاندار وَنہِ خاندارنہِ، "مےٚ چھِ شامَس پارٹی آز، مےٚ یِنَے یار دوس گَرٕ، اور ژےٚ چھُے نہٕ آز پردٕ کرنٕچ ضروٗرت کینٛہہ۔" یہِ کوٗر سٲنۍ گژھِ آسٕنۍ باحجاب۔ أمِس چھُ خاندارَس وَنُن، "بہٕ مانہٕ سورُے، مگر یہِ نافرمٲنی مانہٕ نہٕ بہٕ کینٛہہ۔" مانُن چھُ تی، یہِ جٲیز آسہِ۔ اگر أمِس کورِ منٛز یِم صفات گٔے پٲدٕ، اللہ تعالیٰ کرِ جنتس منٛز دٲخل۔ أمِس بچس ؤنۍ زِ أمِس چھُ مہر کرُن ادا۔ کوٚروا ادا؟ الحمدللہ، یُس تۄہہِ وٕنکیٚنس الحمدللہ ادا کوٚروٕ۔ دوٚیِم حق چھُ أمِس، یہِ تہِ گژھِ أمِس سانہِ ہمشیرس سۭتۍ وٕنہِ بودٕ باش سان، پیارٕ سان، محبت سان، مایہِ سان کتھ کرُن۔ غضب نہٕ کینٛہہ، شرارت نہٕ کینٛہہ، لڑٲے نہٕ کینٛہہ، معموٗلی معموٗلی کتھن پٮ۪ٹھ گژھن نہٕ مسٲیِل بناوٕنۍ کینٛہہ، فساد بناوٕنۍ کینٛہہ۔ دپان دۄن بٲژن ہٕنٛز لڑٲے گٔے، ہاں؟ کیٛاہ حظ گوٚو؟ وہرٲژ ہُنٛد روٗد۔ گوٚو اسلام آباد کِنۍ تہِ چھُ نا؟ وہرٲژ ہُنٛد روٗد، مگر اکھ چیٖز تھٲیزیو تُہۍ یاد، یہِ وہرات وٕچھ مےٚ کٔشیٖرِ منٛزٕے یٲژَن، بیٚیہِ وٕچھ نہٕ مےٚ یہِ کُنہِ جایہِ۔ ہاں؟ یہِ چھُ مےٚ فِکرِ تران، وہرات گٔے، اگر وَنکوٗ روٗد پٮ۪وان آسہِ، ہاں، اَتہِ آسہِ نہٕ، اَتھ نا کے پی روڈ کِنۍ آسہِ نہٕ روٗد پٮ۪وان کینٛہہ، کھنہٕ بل آسہِ نہٕ روٗد پٮ۪وان کینٛہہ۔ یہِ چھُ دۄن بٲژن ہٕنٛز لڑٲے۔ یِمن آسہِ دۄن بٲژن أتی پانہٕ ؤنۍ مُژُکری، أتی ترٛایہِ یِمن محبت حضرت اللہ۔ مگر وۄنۍ اگر دۄن بٲژن ہٕنٛدِ اتھ لڑایہِ منٛز کٔژِم ژاو؟ ترٛیٚیِم۔ تۄہہِ چھا باسان یہِ روزِ وہرٲژ ہُنٛد روٗد؟ تیٚلہِ بنہِ یہِ سۄنہٕ مرگہِ کٮ۪ن پہاڑن ہُنٛد سُہ شیٖن یُس نہٕ 12 رٮ۪تن چھُ وۄتھان کینٛہہ۔ یہِ چھُ پتہٕ نیاے بنان۔ یِمن دۄن بٲژن ووٚن رۄبن، یِم چھِ اکھ أکِس لباس۔ ہن لباس لکم وانتم لباس لہن۔ یِم چھِ اکھ أکِس لباس۔ ییٚلہِ یِم اکھ أکِس پردٕ کرن، یِمن کرِ پردٕ حضرت اللہ۔ نتہٕ اگر بٲژن ووٚن بٲژ سُنٛد راز نیٚبرٕ کنہِ، خاندارنہِ ووٚن خاندار سُنٛد راز نیٚبرٕ کنہِ، تۄہہِ چھا باسان یِہُنٛد رشتہٕ پکہِ برونٛٹھ؟ نہ۔ لہذا اکھ أکۍ سٕنٛدِس رازس چھِ رٲچھ کرٕنۍ۔ اللہ تعالیٰ دیٖوٕ کامیٲبی انشاءاللہ۔ تۄہہِ تہِ تھاوِوٕ سلامت رب ذوالجلال۔ أسۍ کرو ایجاب و قبول۔ ایجاب و قبول کرنہٕ ورٲے چھُنہٕ یہِ نکاح گژھن وول کینٛہہ۔ وۄنۍ وَنہٕ بہٕ، یَتھ مجمس منٛز چھِ ایجاب و قبول کٔرِتھ اکھ یِمن شٮ۪ن نفرن دستخط کرُن، بیٚیہِ چھُ پتہٕ آسان حاضرین مجلسن دستخط کرُن، چھُنہ؟ حاضر مجلس چھُ سُے کران دستخط یُس مجلس منٛز کیٛاہ آسہِ؟ سُے کرِ نا دستخط؟ ہاں، مےٚ چھُ بوٗزمُت، اگر صحیح آسہِ تیٚلہِ مٲنۍزیو، اگر غلط آسہِ تیٚلہِ مٲنۍزیو نہٕ کینٛہہ۔ ییٚلہِ برونٛٹھ کالہِ کُٹھٮ۪ن منٛز نکاح پران ٲسۍ، اَتہِ ٲسۍ آسان لٔڑکہٕ سٕنٛدِ طرفہٕ ترٛےٚ، کورِ ہٕنٛدِ طرفہٕ ترٛےٚ، بیٚیہِ کُس اوس آسان؟ مولوی صٲب چھُ پرٛٮ۪تھ کُنہِ جایہِ واتان، چھا کِنہٕ نہ؟ یہِ چھُنا مولوی، یہِ چھُنا آز پرٛٮ۪تھ أکِس تُہۍ وَنان مولوی صٲب۔ علیٰ کُلِ حال، پَتہٕ ٲسۍ دروازٕ یِم کَران بنٛد۔ یُتھُے مولوی صٲب اوس واز مۄکلاوان پٔرِتھ، یِم شےٚ نفر ٲسۍ کَران دستخط۔ گوٚو ٹھیٖک۔ پَتہٕ اوس آسان حاضرین مجلسن دستخط کَرُن۔ اَتہِ اوسا کانٛہہ؟ یِمو شیٚیو وَرٲے اوسا کانٛہہ؟ کٕہٕنۍ نہٕ۔ پَتہٕ ٲسۍ یِم مولوی صٲب کَران دارِ کِنۍ آلو، ہے، تَلہٕ حظ بۄن کھٔسِو نفر جورا ہیوٚر، یَتھ کٔرۍتو دستخط۔ بہٕ اگر تۄہہِ پرٛژھٕ، اگر بہٕ نِمہٕ ہیوٚر کھٔسِتھ یَتھ کاکدَس دستخط کَرِ ہا، سۄ ٲسا امانت کِنہٕ خیانت؟ کیٛاہ ٲس؟ یہِ ٲس خیانت۔ یِتھَے پٲٹھۍ چھُ منٛزٕ آسان مولوی صٲب خطبہ نِکٲحی وٕنہِ پَران، وٕنہِ آسان ایجاب و قبول کَرنَے۔ یُتھُے مولوی صٲب کاکُد رَٹان اَتھَس کٮ۪تھ، اَتہِ آسان یِمو دستخط مۄکلومُت کٔرِتھ۔ ییٚلہِ بہٕ پرٛژھٕ کٲنٛسہِ، "ہے، ژےٚ کَتھ حظ کوٚرُتھ دستخط؟" دَپان، "مولوی صٲب، نِکاح گوٚو نا؟" مےٚ دوٚپُس، "نِکاح گوٚوا کِنہٕ وٕنہِ چھُ گژھنَے؟ دستخط چھُ دیُن کٔرِتھ نِکاح، نِکاح گوٚو، اَتھ چھُ کَرُن تۄہہِ دستخط۔ وۄنۍ ییٚلہِ وۄنۍ نِکاح گژھنَے آسہِ، تُہۍ چھِو دستخط کَران۔" اَوَے کٔرِو یِم معاملات سمجھنٕچ کوٗشِش، ضروٗر کَرِ یَتھ نِکاحَس کامیٲبی حضرت اللہ جل شانہ۔ آز چھُ صفرُک رٮ۪تھ چلان، 1447 ہجری۔ اور اَمہِ سۭتۍ تَروٕ تۄہہِ فِکرِ کہِ پرٛٮ۪تھ کُنہِ رٮ۪تَس منٛز چھُ نِکاح کَرُن جٲیِز۔ محرمَس منٛز چھا نِکاح یِوان؟ محرمَس منٛز چھا کَران؟ محرمَس منٛز چھُ نِکاح جٲیِز۔ یُس یہِ وَنہِ کہِ محرمَس منٛز ہٮ۪کو نہٕ کٔرِتھٕے، سُہ کیٛاہ چھُ تیٚلہِ وَنان امیر المؤمنین فاروق اعظم رضی اللہ تعالیٰ؟ تِمو تہِ کوٚر کَتھ رٮ۪تَس منٛز؟ محرمَس منٛز۔ ییٚتہِ چھِ اکثر لُکھ وَنان، دَپان، صفرُک رٮ۪تھ چھُنہٕ اَصلٕے، نعوذ باللہ۔ یُس یہِ وَنہِ کہِ صفرُک رٮ۪تھ چھُنہٕ اَصٕل کِہیٖنۍ، صفرُک رٮ۪تھ کٔمۍ بَنوو؟ یہِ کٔمۍ بَنوو؟ 12 رٮ۪تھ بَنٲے کائناتٕکۍ رۄبن، ہفتہٕ بَنوو کائناتٕکۍ رۄبن، دۄہ تہِ بَنٲے کائناتٕکۍ رۄبن۔ ژٕ تہٕ بہٕ کُس گوس یُس یہِ وَنہِ کہِ نہ حظ، ہے، بَچَس نہ حظ تھٲیزِ نہٕ بَٹوار، تِکیٛازِ بَٹوار نہ حظ چھِ نہٕ اَصٕل نیران کینٛہہ۔ یہِ کُس چھُ یہِ وَنَن وول کہِ بَٹوار چھُنہٕ اَصٕل کینٛہہ، بوموار چھُ اَصٕل، بودوار چھُ اَصٕل؟ بہٕ چھُس دَپان، یہِ رۄبَن بنوو، تہِ چھُ سورُے اَصٕل۔ أسۍ چھِ صفرس منٛز یہِ نکاح کران، اللہ تعالیٰ کرِ یِمن ضروٗر کامیاب۔ آز چھِ 11 اگست 2025، ژٔنٛدٕروار چھِ آز، 5:30 بجے پٮ۪ٹھ لٲج اَسہِ خۄطبہٕ نِکاحٕچ کاروٲیی۔ أسۍ چھِ جامع مسجد شریف ونپوٗر اسلام آبادس منٛز، صحیح چھا؟ یتھ مجمس منٛز چھُ نکاح گژھان عابد احمد نیایکو سانہِ بیٚنہِ سۭتۍ، أمِس ناو چھُ فرخندہ حنیف، اور أمِس چھُ وکیل محمد شعبان گنایی صٲب، یُس أمِس والد صٲب چھُ۔ حق چھُ تۄہی، اگر نہٕ مول زِندٕ آسہِ، تیٚلہِ گژھِ بُڈٕ ببس وَنُن، اگر نہٕ بُڈٕ بب آسہِ، بوے تہِ آسہِ، اگر نہٕ بوے آسہِ، پِتر آسہِ، اگر نہٕ پِتر آسہِ، مام آسہِ، مگر شروٗع گژھِ کرُن کتہِ پٮ۪ٹھ؟ مٲلۍ سٕنٛدِ پٮ۪ٹھ۔ تۄہہِ آو سمجھ؟ ترتیٖب سان چھُ پکُن، سُے چھُ انشاءاللہ بہتر۔ محمد شعبان گنایی صٲب، تۄہہِ چھِ پننہِ بچی ہٕنٛدِ طرفہٕ زٕ گواہ، اکھ چھُ آصف گیلانی صٲب، کوٚت گوٚو؟ آصف گیلانی صٲب، بیٚیہِ چھُ عبدالقیوم خان صٲب۔ محترم شعبان صٲب، چانہِ بچی ہُنٛد نکاح چھُ گژھان عابد احمد نیایکو ولد غلام محی الدین نیایکو، یِم زن ملی پورہ کۄلگامہِ چھُ روزان۔ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز، کیٛاہ تُہۍ چھِوا پننہِ بچی ہُنٛد نفس محترم عابد احمد نیایکو صٲبنہِ زوجیتس اندر بخشان بعوض مہر 3 لچھ رۄپیہِ بصورت نقد و زیورات، یتھ منٛز 40,000 رۄپیہِ نقد، باقٕے چھُ سورُے زیورات؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ محترم شعبان صٲب، یُس زن فرخندہ حنیف چھُ، أمۍ سُنٛد نکاح چھُ گژھان سٲنِس عزیٖزس سۭتۍ، ییٚمِس ناو چھُ عابد احمد نیایکو، دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز۔ کیٛاہ تُہنٛز بچی تہِ چھا پننہِ اجازتہٕ پنُن نفس محترم عابد احمد نیایکو صٲبنِس زوجیتس منٛز بخشان بعوض مہر 3 لچھ رۄپیہِ بصورت نقد و زیورات؟ تِم چھا حظ بخشان؟ تِم چھا حظ بخشان؟ تِم چھا حظ بخشان؟ الحمدللہ رب العالمین۔ بہٕ کرٕ گُزٲرِش محترم غلام نبی بٹ صٲبس، تُہۍ چھِو وکیٖل؟ وکیٖل کُس چھُ؟ وکیٖل چھُو تُہۍ حظ؟ ماشاء اللہ۔ غلام نبی بٹ صٲب، تی حظ؟ تُہۍ چھِو وکیٖل۔ گواہ چھُ شوکت احمد بٹ صٲب۔ کُس چھُ یہِ؟ بیٚیہِ چھُ عادل احمد نیایکو صٲب۔ تی حظ؟ ماشاء اللہ۔ تُہۍ چھِو بچس والد صٲب؟ الحمدللہ۔ محترم غلام نبی صٲب، یُس عابد احمد نیایکو، یہِ تُہُنٛد بوے چھُ، تُہُنٛد بچہٕ چھُ، أمۍ سُنٛد نکاح چھُ گژھان سانہِ ہمشیرس سۭتۍ، ییٚمِس ناو چھُ فرخندہ حنیف، دختر بالغہ محمد شعبان گنایی، یِم زن ونپوٗ اسلام آبادس منٛز چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز، کیٛاہ تُہُنٛد یہِ بچہٕ تہِ چھا سانہِ بیٚنہِ ہُنٛد نفس پننِس زوجیتس اندر قبوٗل کران بعوض مہر 3 لچھ رۄپیہِ بصورت نقد و زیورات؟ تِم چھا حظ قبوٗل کران؟ تِم چھا حظ قبوٗل کران؟ تِم چھا حظ قبوٗل کران؟ الحمدللہ رب العالمین۔ دۄن بٲژن کرو أسۍ سُے دُعا یُس یِمن دُعا کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژن آباد، رۄب کٔرِن دۄنوٕنی بٲژن برکت۔ محترم، أمِس سٲنِس عزیٖزس تہِ کٔرِن برکت، دۄن بچن کٔرِن خٲرس پٮ۪ٹھ جمع، اسہِ تہِ تۄہہِ تہِ کٔرِن خٲرس پٮ۪ٹھ جمع۔ رۄبا، یہِ سٲنۍ بیٚنہِ کٔرۍزٮ۪ن أمسٕے بچس سۭتۍ آباد، أتھۍ گرس منٛز کٔرۍزٮ۪کھ آباد۔ یِم باقٕے کورِ نکاح کٔرِتھ، رۄبا، تِم تہِ کرُکھ آباد۔ یِمن کورٮ۪ن وُنہِ نکاح کرنَے، رۄبا، تِم تہِ کرُکھ آباد۔ کائنات کہِ رۄبہٕ، یِم کورِ مٲلۍ، تِمن کر پنٕنۍ دستگیٖری۔ یِم گوٚبرٕ مٲلۍ، تِمن تہِ کر دستگیٖری۔ یِم بیمار، تِمن کر شفا۔ گرن منٛز بیمار، تِمن تہِ شفا۔ پروردگارا، بچن منٛز بیمار، تِمن تہِ شفا۔ مستوراتن اندر بیمار، تِمن تہِ شفا۔ یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، رۄبا، تس تٔمِس کر روا۔ ییٚمِس یُس نیک مقصد، تس تٔمِس کر روا۔ رۄبا، یتھ مجمس منٛز یُس مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھوت۔ رۄبا، تِہنٛدٮ۪ن قرضن کر نکھوت۔ بچہٕ اکھ چھُ، یہِ چھُ انتہٲیی علیل بیمار۔ أمِس بچس چھِ وٲنٛس 13 رٮ۪تھ۔ کٔژ رٮ۪تھ؟ 13 رٮ۪تھ۔ أمۍ سٕنٛدِس مٲلِس ماجہِ ہٕنٛدِ وننہٕ مُطابق، دوٚپُن، یُتھُے بچہٕ زاو، رٮ۪تس روٗدۍ أسۍ گرِ، از گٔے اَسہِ 12 رٮ۪تھ برابر ہسپتالس منٛز۔ کائنات کہِ رۄبہٕ، ژٕے چھُکھ شفا دِنہٕ وول، أمِس بچس تہِ کر شفا، شفایہِ کامل کرُس عطا۔ بیٛاکھ اوس سون عزیٖز راتھ یِتھے پٲٹھۍ نکاح مجلس منٛز بِہِتھ، لۄکُٹ بچہٕ اوس ماشاء اللہ۔ تتہِ ووٚن مےٚ تِمو، دوٚپُکھ، أمِس بچس کوٚرُکھ دُعا، أمِس حظ چھُ کینسر، لۄکُٹ بچہٕ۔ اللہ تعالیٰ کٔرِن تٔمِس تہِ شفایہِ کامل، شفایہِ عاجل کٔرِنکھ عطا۔ ونن وول تہٕ منگن وول اگر کمزور چھُ، مگر تُہۍ اسلام آبادٕکۍ چھِو، اللہ تعالیٰ ہن واریاہو چیٖزو سۭتۍ نوٲزمٕتۍ۔ رۄبا، یِہُنٛد آمیٖن کرُن کر قبوٗل، تۄہہِ تہِ تھٲیِن سلامت، اَسہِ کٔرِن اکھ أکۍ سُنٛد محبت عطا۔ یِم سفید ریش وٲلۍ بُزرگ، یِہٕنٛز عمر کر دراز، اَسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیٖق۔ اَسہِ کر قرآن تہٕ سُنتُک فہم عطا، قرآن تہٕ سُنتُک طریٖقہٕ کر عطا۔ یِم یتھ مسجد شریفس سۭتۍ وابستہٕ، رۄبا، تِم کرُکھ آباد۔ یِمو یہِ مسجد شریف تعمیٖر کٔر، اگر حیات پروردگارا، صحت و عافیت کرُکھ عطا۔ اگر گُزریمٕتۍ رۄبا تِم کرُکھ مغفور و مرحوم، تِہنٛز قبر کر پُر نوٗر، لحد کر پُر نوٗر۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِمن ہٕنٛدۍ مےٚ ناو ہیٚتۍ، یِم اَنن تشریٖف اور یِم کرن یَتھ کاغذس دستخط حظ۔